السلام علیکم۔ صدقہٕ تہٕ خیرات کرنہٕ خٲطرٕ چھِنہٕ آسان ہمیشہِ پونٛسَن ہٕنٛز ضروٗرت کینٛہہ۔ یِم جوان چھِ، تِم ہٮ۪کَن پنٛنہِ وقتہٕ سۭتۍ بیٚیہِ پنٛنہِ انرجی سۭتۍ صدقہٕ کٔرِتھ۔ اَتھ چھِ واریاہ مِثالہٕ، یِتھ کٔنۍ کٔشیٖرِ منٛز واریاہ یِم اِدارٕ چھِ، اَتھروٹ چھِ، ہیلپ پُوَر چھِ، یا یِم باقٕے کٲم چھِ کران کٔشیٖرِ منٛز، تِمَن سۭتۍ مُنسلِک گٔژھِتھ ہٮ۪کو أسۍ تہِ صدقہٕ کٲم کٔرِتھ۔ ہرگاہ أسۍ سٲری سونٛچو پب جی یَس منٛز چِکن ڈِنر کرنہٕ خٲطرٕ، غریٖبَن ہٕنٛدِس ڈِنرَس کِس بارَس منٛز کُس سونٛچہِ؟ مےٚ گٔے لگ بگ 4 ؤری یَتھ اِدارَس سۭتۍ کٲم کران، یُس ییٚتہِ کٮ۪ن لُکَن ہٕنٛدِ تعاوُنہٕ سۭتۍ یِم باقیَن مُلکَن پٮ۪ٹھ یور پَرنہٕ آمٕتۍ چھِ، تِمَن چھِ مدد کران۔ آز ہاوو تۄہہِ بہٕ، أسۍ کِتھ کٔنۍ چھِ ییٚتہِ کران، ییٚتہِ کٮ۪ن شُرٮ۪ن، یِم ییٚتہِ پھسیمٕتۍ چھِ یَتھ کورونا وایرس لاک ڈاوُنَس منٛز، ییٚتِکۍ لُکھ کِتھ کٔنۍ چھِ تِمَن مدد کران، تہٕ بیٚیہِ ہر دۄہ چھِ أسۍ 35 ٹُو 40 شُرٮ۪ن گرٕ اِفطار سوزان۔ یُس مےٚ پٔتھۍ کِنۍ ریسٹورنٹ چھِ، اَتھ پٮ۪ٹھ چھِ ہر دۄہ کم سے کم 53 گرن خٲطرٕ اِفطار یِوان سوزنہٕ۔ تۄہہِ ہاوو بہٕ وۄنۍ یہِ أنٛدرٕ پٮ۪ٹھ کِتھ کٔنۍ چھِ کٲم گژھان۔ ییٚلہِ أسۍ گۄڈٕ شروٗع کوٚر یہِ شُرٮ۪ن گرٕ بَتہٕ واتناوُن، أسۍ ٲسۍ ہٮ۪کان خٲلی 15 ٹُو 20 نفرن گرٕ واتنٲیِتھ ییٚتہِ کٮ۪ن لُکن ہٕنٛدِ تعاوُنہٕ سۭتۍ۔ تہٕ مگر پَتہٕ یُتھُے یہِ خبر یونیورسٹی وٲژ، تِمو تہِ کوٚر پَنُن بھرپوٗر تعاوُن اَسہِ سۭتۍ۔ تہٕ وٕنکیٚس چھِ ہٮ۪کان أسۍ 35 ٹُو 40 شُرٮ۪ن ہمیشہِ ہر دۄہ اِفطار واتنٲیِتھ۔ أسۍ چھِ وٕنکیٚس ترٛےٚ قٕسمٕکۍ سیُن دِوان تہٕ بیٚیہِ چھِ مِٹھٲے دِوان سۭتۍ۔ یِمَن چھِ مان ژٕ أکِس ڈَبَس منٛز آسان پِلاو، بیٚکِس ڈَبَس منٛز آسان یُس مین سیُن آسہِ، تہٕ بیٚکِس ڈَبَس منٛز چھِ آسان چوربا، یَتھ سوٗپ چھِ وَنان أسۍ کٲشِر پٲٹھۍ۔ تہٕ پَتہٕ چھِ آسان مِٹھٲے سۭتۍ تہٕ بیٚیہِ چھِ آسان ژوٚٹ، یِتھ کٔنۍ أسۍ ژوٚٹ چھِ دِوان بَچَن سۭتۍ۔ أسۍ تہِ ہٮ۪کو کٔشیٖرِ منٛز یِتھَے کٲٹھۍ یہِ کٲم کٔرِتھ، کیٛازِکہِ کٔشیٖرِ منٛز چھِ دِنہٕ وٲلۍ تہِ واریاہ تہٕ مُستحق تہِ چھِ واریاہ۔ اگر أسۍ پانہٕ ؤنۍ کَرو کٲم، یا یِم محلَس منٛز بیت المال چھِ، یِم محلہٕ کمیٹی چھِ، بہتر گوٚو یِم محلَس منٛز آسَن، تِم آسَن پَے اَسہِ کٕم چھِ ضوٚرَتھ محلَس منٛز، محلَس منٛز کٕم چھِ مُستحق۔ کُنہِ ساتہٕ چھِ آسان، یہِ چھِ وٕنکیٚس تیُتھ دور کٔشیٖرِ منٛز، اَسہِ گوٚو ؤری لُکَن بِہِتھ گَرَن منٛز، یِمَن گُزارٕ اوس آسان، تِمَن تہِ ہیٚکہِ وٕنکیٚس ضوٚرَتھ ٲسِتھ۔ یہِ چھُنہٕ ضروٗری ییٚمِس گُزارٕ آسہِ، تٔمِس أسۍ نِمو فار گرٛینٹِڈ، تٔمِس چھِ صحیح آسان گَرَس منٛز۔ وٕنکیٚس چھِ حالات تِژھ کہِ اَسہِ گوٚو لگ بگ، کٔشیٖر چھِ وٕنکیٚس دورَس منٛز گُزران۔ وٕنکیٚس چھِ حالات تِژھ کہِ یَتھ منٛز اَسہِ پانہٕ ؤنۍ پیٚیہِ اَکھ أکِس مدد کَرُن۔ بیت المال آسہِ، سُہ بَناوو واپَس، اگر یِم اَسہِ کُنہِ کُنہِ محلَس منٛز چھِ، یا یِم جوان چھِ، یِم گَرَن منٛز بِہِتھ چھِ، گَرَس منٛز چھُنہٕ بِہُن کینٛہہ، کینٛہہ نَتہٕ کینٛہہ کٲم چھِ وٕنکیٚس کَرٕنۍ۔ اگر پب جی چھِ گِنٛدُن، سۄ تہِ گِنٛدو کَم ٹایمَس خٲطرٕ، مگر یہِ سوشَل کٲم چھِ، یُس والنٹیٲرٕس وَنان چھِ أسۍ، یہِ لَگہِ اَسہِ پانَس بَکار۔ أسۍ چھِ وَنان کٔشیٖرِ منٛز اوس نہٕ کٕہٕنۍ چھِ ہٮ۪کان پھَکھ، مگر اَسہِ وٕچھ اَکھ زٕ کیس کٔشیٖرِ منٛز، یَتھ منٛز یِم وارٕ وارٕ تبدیٖلی چھِ یِوان۔ وۄنۍ نیرو أسۍ اِفطار بٲگراونہِ شُرٮ۪ن۔ کم سے کم چھِ 15 گرٕ یور اَسہِ وٕنکیٚس گژھُن چھُ، 15 گرن ترٛاوو أسۍ وٕنکیٚس اِفطار۔ تہٕ تۄہہِ ہاوو بہٕ خٲلی اکھ یا زٕ گرٕ، کیازِکہِ پَتہٕ چھِ سیم روٹیٖن۔ أکِس چھِ وٕنکیٚس یِوان بَچَن سامان دِنہٕ، یہِ چھِ ہوسٹل۔ اللہ حافظ۔